السلام علیکم پیارے بچو۔ اَسہِ لیکھۍ پلاسٹکٕکۍ سوالات تہِ، مگر اکھ سوالات گوٚو مےٚ پانسٕے مٔشِتھ، سوال نمبر ترٛیٚیِم۔ تہٕ تُہۍ لیکھِو یہِ سوال نمبر ترٛیٚیِم، باقی لیکھۍ اَسہِ سٲری۔ کوسچن نمبر 1 تہِ لیوٗکھ اَسہِ، 2 تہِ، ترٛیٚیِم اوس مےٚ مٔشِتھ گوٚمُت، تہٕ ژوٗرِم تہٕ پوٗنٛژِم تہِ کوٚر۔ وٕچھ یہِ سوال نمبر ترٛیٚیِم، یہِ لیکھِو پنٛنٮ۪ن کاپین پٮ۪ٹھ۔ پلاسٹک کیٛاہ چھُ دۄہ کھۄتہٕ دۄہ پریشٲنی پٲدٕ کران؟ یہِ اکھ سوال اوس مےٚ روٗدمُت لیکھنَے، لیکھِتھ اوس، مٔشِتھ اوسُم گوٚمُت۔ پلاسٹک، سوال نمبر ترٛیٚیِم، پلاسٹک کیٛاہ چھُ دۄہ کھۄتہٕ دۄہ پریشٲنی پٲدٕ کران؟ جواب، پلاسٹک چھِ دۄہ کھۄتہٕ دۄہ کُل عالمہٕ خٲطرٕ پریشٲنی پٲدٕ کران، تِکیٛازِ یہِ چھُنہٕ زٔمیٖنَس منٛز گلان تہِ نہ چھُ میٚژِ سۭتۍ شرٛپان۔ چلو وٕچھو سوال نمبر ترٛیٚیِم، پلاسٹک چیٖزن ہٕنٛدۍ چھِ فٲیدٕ تہِ تہٕ نۄقصان تہِ۔ جواب أکِم پارٹ، پلاسٹک چھِ لۄتہٕ ؤے آسان، یہِ چھُ فٲیدُک۔ دوٚیِم پارٹ، تِم چھِ پایدار آسان، ترٛیٚیِم پارٹ، تِم چھِ صاف آسان، ژوٗرِم، تِمن چھِنہٕ آب ترانٕے۔ تران مطلب گوٚو تِمن چھِنہٕ آب راوان کِہیٖنۍ، مطلب أنٛدرٕ نیٚبرٕ۔ پوٗنٛژِم چھُ پلاسٹک چیٖزن ہُنٛد ورتاو چھُ اکھ غریٖب تہِ ہٮ۪کان کٔرِتھ۔ دَپان اگرے کانٛہہ غریٖب چھُ، سُہ تہِ چھُ ہٮ۪کان أنِتھ پلاسٹک چیٖز، سُہ تہِ چھُ ہٮ۪کان یہِ کٔرِتھ۔ وۄنۍ چھِ نۄقصان۔ نۄقصانَس منٛز کیٛاہ چھُ اَسہِ؟ أکِم پارٹ، پلاسٹک لِفاف چھِ چاروایَن نۄقصان واتناوان۔ دوٚیِم پارٹ، تِم چھِنہٕ میٚژِ سۭتۍ شرٛپان تہٕ نہ چھِ گلان۔ ترٛیٚیِم پارٹ، پلاسٹک چیٖز چھِ دٔزِتھ تہِ تَتھ دُہ پٲدٕ کران، ییٚمہِ سۭتۍ زُو زٲژَن سٮ۪ٹھاہ نۄقصان واتان چھُ۔ ژوٗرِم پارٹ، پلاسٹک لِفافن چھِ کۄلَن منٛز جمع گٔژھِتھ آبَس ٹھوٚر پٲدٕ کران، ییٚمہِ سۭتۍ مَچھِ تہٕ مٔہۍ پٲدٕ گژھان، ییٚمہِ سۭتۍ مَچھِ پٲدٕ چھِ گژھان۔ پوٗنٛژِم پارٹ، اَسہِ پَزَن نہٕ سڑکَن، کۄلَن تہٕ کوچَن منٛز ژھۄٹھ دٲرِتھ دیُن۔